وطنو جان، اَمہِ نفس ذاکر صٲب، وۄنۍ ما بیٚیہِ۔ خدایَن فرموو قرآنِ مجیدس منٛز ارشاد، "کل نفس ذائقۃ الموت۔" گوٚو اِنسانس چھُ کرٛہُے تیار روزُن۔ ییٚلہِ توبوٗدس منٛز ترٛاونم، قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ واتناونم، انسان چھُ ونان، خۄدایس مےٚ دِ نا بیٚیہِ اکہِ موقعہٕ، مگر خۄدایَن چھُ برٛونٛہٕے واضح کوٚرمُت، کُل نفس ذائقہ، ژےٚ ٲسٕے نا پتہ مےٚ چھُ مرُن۔ وۄنۍ ییٚلہِ اتھ قبرِ نزدیٖک واتناونس، کیازِ أسۍ چھِ موٗدۍ وُنہِ کینٛہہ، خۄدا تھٲوِن تۄہہِ سارنٕے باصحت و باسلامت۔ مگر خۄدایَن فرموو قرآنس منٛز ارشاد۔ انسان چھُ ونان، قبرِ ہٕنٛدِس بٔٹھِس تام ییٚلہِ واتناوان چھِس، دَپان چھُس، خۄدایا، مےٚ سوز ژٕ بیٚیہِ تہِ واپس یَتھ دُنیاہَس۔ دَپان چھُس، ژےٚ اوسُے مےٚ موقعہٕ، کیٛازِ قرآنَس منٛز چھُ ارشاد، ألهاكم التكاثر حتى زرتم المقابر، كلا سوف تعلمون، ثم كلا سوف تعلمون۔ اے انسانا، ژٕ روٗدکھا غٲفِل پننہِ پانہٕ نِش؟ ژےٚ مےٚ قرآن سوٗزُے، ژےٚ مےٚ اہلِ بیت سوٗزُے، علم الیقین۔ کیٛاہ ژےٚ اوسُے نا قرآنس پٮ۪ٹھ یقین؟ ژےٚ اہلِ بیتن پٮ۪ٹھ اوسُے نا یقین؟ تِم سوٗزی مےٚ ژےٚ چانہِ ہدایتہٕ خٲطرٕ، تاکہِ ژٕ روزکھ گۄنہو نِش۔ بہٕ وَنہٕ یہِ حضرت سلمان أمِس مٲیتس دَپان چھُس، کیُتھ باسے موت؟ دوٚپُن، اگرے زِندٕ جانور نِمون، زِندٕ ہسا کھَش وَش کَروس نہٕ کِہیٖنۍ۔ پتہٕ دَپو تٔمِس والو پونٛسہٕ، کیٛاہ حالت گژھٮ۪س؟ یا سلمان، یُتھُے حضرت عزرائیل آو، یعنی کہِ یَتھ سٲرسٕے پانَس زَن وولہم زِندٕ سۭتۍ دوٗر۔ یعنی کہِ یُس سۄ تھر تھر، سُہ غٲبت، سۄ مرنٕچ تلقین، مَشہِ مےٚ تا روزِ قیامتس تام نیرِ۔ یہِ مٲلِک وَنان حضرت سلمان علیہ السلام، یعنی کہِ یُتھ چھُ موت اِنسانَس وَنان برٛونٛہٕے خۄدایَن۔ یہِ وَنہِ تٔتی بٔٹھِس، قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ ییٚلہِ واتناونَس، خۄدایا مےٚ دِ موت۔ یِہوٚے آیہِ گٔے نٲزِل، ألهاكم التكاثر حتى زرتم المقابر، كلا سوف تعلمون، ثم كلا سوف تعلمون۔ کیٛاہ ژےٚ اوسُے نا قرآنَس پٮ۪ٹھ یقیٖن؟ ژےٚ اوسُے نا اہلِ بیتَس پٮ۪ٹھ یقیٖن؟ ژٕ روٗدکھا غٲفِل تہٕ وۄنۍ ووتُکھ قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ، وۄنۍ چھُکھ وَنان، خۄدایا مےٚ دِ بیٚیہِ موقعہٕ۔ یہِ ژےٚ موقعہٕ اوسُے آمُت دِنہٕ، یہِ دیُتُے ژےٚ، وۄنۍ ووتُکھ ژٕ یَتھ جایہِ۔ مگر جناب، یہِ حضرت سلمان علیہ الصلوۃ والسلام کیٛاہ وَنان أمِس مٲیتس؟ تُہۍ سوٗزِو اکھ صلوات حضرت زہرا۔ بیٚیہِ امام موسیٰ کاظم علیہ السلام بیٛاکھ صلوات۔ بشان محمد و آل محمد آواز بلند صلوات۔ اللهم صل على محمد۔ یا سلمان، یُتھُے اَتھٕ سرٛانہٕ تختس پٮ۪ٹھ تھوٚوہَس، یہِ چھُ مٲیِت آسان کرٛٮ۪کہٕ دِوان، مگر گۄسال چھِنہٕ آسان بوزان۔ مگر یا سلمان، یُتھُے اَتھٕ سرٛانہٕ تختس پٮ۪ٹھ تھوٚوہَس، زَن پیوس بہٕ آسمان پانہٕ زٔمیٖنَس لایُس، تہِ گوٚو عذاب، یُتھُے گۄسال سرٛانہٕ تختس پٮ۪ٹھ تھوٚوہَس۔ مگر أمِس مٲیتس زُو نیرنہٕ برونٛہہ چھُ واتان شاندس پٮ۪ٹھ جناب امیر المومنین۔ خدا کٔرِن اَسہِ تہِ مرنہٕ وِزِ امیر المومنین سٕنٛز زیارت نصیب۔ خدا کٔرِن تُہنٛدٮ۪ن مُشکِلاتن آسان۔ مگر وۄنۍ چھُ وَنان ذٲکِر، ییٚلہِ ژٕ تہِ مرکھ، ژٕ چھُکھ امیر المومنین سُنٛد دوست دار، یُتھُے ژےٚ تہِ واتہِ شاندس پٮ۪ٹھ امیر المومنین، ژٕ کیٛاہ کرکھ؟ پتہٕ دَپَس یا شاہ، پوٚژھ نفسا روزتم بیٚیہِ کیٛاہ یہِ زِندگی۔ مولا، یہِ زِندگی ہے بیٚیہِ، اِنسان چھُ وَنان، بہٕ مَرٕ ہا۔ پتہٕ دَپَس یا شاہ، پوٚژھ نفسا روزتم کیٛاہ یہِ زِندگی۔ پتہٕ دَپَس یا شاہ، تُہۍ چھِو نا سٲری مولا سٕنٛدۍ دوست دار، تُہۍ کٔرِو مُطالعہٕ۔ تُہۍ چھِو وَنان ییٚلہِ مَرٕ ہا، بیٚیہِ سٕنٛز، بیٚیہِ کرو مولا سٕنٛز زیارت۔ یہِ چھُ تی وَنان یہِ ذٲکِر صاحبِ کلام۔ بہٕ دَپَس یا شاہ بوزتم نفسا روزتم۔ کیٛاہ یہِ زِندگی۔ بابا، یہِ زِندگی ہے بیٚیہِ۔ بہٕ کَرٕ ہا، مَرٕ ہا، پَتہٕ گژھٕ ہا بیٚیہِ کَرٕ ہا تُہٕنٛز زیارت۔ مگر بہٕ دَپَس یا شاہ بوزتم نفسا روزتم۔ کیٛاہ یہِ زِندگی۔ بابا، یہِ زِندگی ہے بیٚیہِ۔ دوزارو میٲنِس پانس کُن وٕچھزِ نہٕ۔ یہِ چھُ سارنٕے تمام، اَسہِ گژھِ دیٖدار میلُن۔ بہٕ وَنَے پَنُن گاش۔ بہٕ دَپَس یا شاہ بوزتم نفسا روزتم۔ کیٛاہ یہِ زِندگی۔ خدا کٔرِن اَسہِ سارنٕے امیر المومنین سٕنٛدٮ۪ن دوستدارن سۭتۍ مشہوٗر۔ خدا کٔرِن اَسہِ سارنٕے امام حسین ودن والٮ۪ن سۭتۍ مشہوٗر۔ مگر وۄنۍ ٲسۍ زیادٕ عزادار۔ کیٛازِ مولا ما ترٛایہِ اَسہِ؟ امام وقت کے علیہ الصلوۃ والسلام۔ خدا کٔرِن اَسہِ سارنٕے امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن ودن والٮ۪ن سۭتۍ مشہوٗر۔ مگر ودان ودان دِژ یہِ فریاد۔ ودان ودان امیر المومنین شامس پٮ۪ٹھ واتہِ۔ آگ میانیو، مےٚ چٲنی وۄمید چھنا آگ میانیو، بہٕ دَپَس۔ ییٚمِس نہٕ چھُ وَنان عزادار، یِتھ پٲٹھۍ چھُ وَنان۔ یہِ چھُ گۄڈٕنِچ بار کہِ امیر المومنین۔ گۄڈٕنِچ بار، وَنان وَنان چھُ وَنان۔ آگ میانیو، بہٕ دَپَس۔ زمانہٕ کر آباد۔ بس، بس، اللہ تعالیٰ کٔرِنۍ سٲری شہداء۔ یِمو فرموو تۄہہِ قیام جناب امیر المومنین واتہِ شانَس پٮ۪ٹھ۔ اَسہِ واتہِ شانَس پٮ۪ٹھ، ییٚمہِ ساتہٕ مرنُک وقت ووت، کیٛاہ انتظار آسہِ امیر المومنین۔ مگر ییٚلہِ امیر المومنینس امام حسینن لار ترٛٲو، اللہ تعالیٰ امام حسین پنُن شہید پنُن گاش۔ اگر فقیٖر جیسے مےٚ کیٛاہ امام حسین ناو سوٗر۔ علی مرتضیٰ ییٚلہِ سۄرگہٕ درٛاو، پتہٕ ژھوٚٹُن فریاد اَتھ کربلا کِس میدانس۔ امیر المومنینن وٕچھِو پنٕنۍ بٲے بٔرِتھ پیوٚمُت اَتھ کربلا کِس میدانس۔ مگر امیر المومنین یُتھُے ووت امام حسینس بدنس پٮ۪ٹھ، عزادارو، امام حسین نہ وٕچھُن زٔمیٖنَس پٮ۪ٹھ، نہ وٕچھُن آسمانَس پٮ۪ٹھ، بلکہِ وٕچھُن پَنُن امام حسین نٲصِر کانَن پٮ۪ٹھ۔ اَتہِ ووت حضرت عباس سٕنٛدِس بدنس پٮ۪ٹھ۔ امیر المومنین چھُ رگہٕ رگہٕ یَلہٕ کران۔ تُہۍ چھِو گرم آمٕتۍ۔ اصلی امیر المومنینس، میٲنِس فرزندس کُن منزلہِ، اَوٕ چھُ وۄنۍ خدمت دیُن تسکین خٲطرٕ مٲلِس علی مرتضیٰ علیہ السلام تہٕ وسلامس۔ ودان اوس پانہٕ اوسُکھ نا۔ یِمن خانہٕ والٮ۪ن نِش ووت، نالہٕ مَتہِ چھُ رَٹان امام حسینس، حضرت عباس علیہ السلام چھُ رَٹان۔ مگر ییٚلہِ جمع کٔرِتھ، فریاد کوٚر امیر المومنین۔ سُہ وَدان مےٚ باقان دردِ۔ مگر بہٕ وَنہٕ عزادارو، تُہۍ کِتھ پٲٹھۍ دِیِو تسلی پوٚتُر مٲلِس امام علی مرتضیٰ علیہ السلام؟ کُس فریاد؟ یہِ تہِ مسجد چھِ۔ علی مرتضیٰ۔ خدایا، شفیع تہٕ وسیلہٕ چھِ معمارِ کربلا۔ خدایا، کُلہِ معمارن کر شفا یا عاجلہ۔ خدایا، سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطفُک کرم دوا۔ یا دوزارا یا چھُ کوٚتُر مولوی۔ مگر خاک بر سر کٔرِتھ تسلیم۔ ودان اوس پانو۔ مگر علی مرتضیٰ فریاد کران، تتھ کربلہٕ میدانس منٛز۔ علی مرتضیٰ ونان پننِس مٲلِس پتہٕ، میانہِ حسین، اگر أسۍ زِندٕ روزو، توتہِ پرہو فاتحہ، فاتحہ پرہو۔